Assalamu alaikum. شاندار تہ جاندار مے باسان خط پید مز گا کہ واقعی اضافہ کران وکینس شعر و ادب کے حوالے کشر زبان بالخصوص کشر زبان تم خط کن حدس تین دور گا اس وچ پٹ بڑ توانا آواز یہ تو نوٹس کریو کہ تو اپنے وچھمے تھے اچھا سو تم بوزمت اسے بارے چیر پانی اور گئی سفر اس تھوڑا دور پہن مبارک لون صاحب شان چھ بارہمولہ ضلع نو اخ تزنت اخ آئکن بنیا وی یم آئی پھرنا دت پہ بہت من پیار جاوید رسول صاحب یم آئی مے گری کن اس درائی یہ اس ام برو تقریب چلان رزاق صاحب ناو بوز اتائی تمک ذکر تک اچھا بالکل تہن تعارف کہ ماسے وائی ایم کی لکھت چھ سوشل ایکٹیوسٹ یا ریلیجس ایکٹیوسٹ یوتام تم آسان نا شخصیت کی تمو آسے نا واقعی کنٹریبیوٹ کورمت تہد ناو یہ ہے بارسس یا یہ فنکشن گھے نا تمن سویت بریکٹ کی ٹیگ کی بچھس پنے طرف بلکہ جاوید صاحب طرف تو مبارک لون صاحب طرف یہ مسئلہ خراج تحسین تو خراج عقیدت من پیش کران ات انسان ات شخصیت ات ناو یوتام سانین بستین من آسن یا یمن بستین من آسن تم بستین جو تمیک فیض بہت صورت واتان مبارک چھو ناروا لٹریری سوسائٹی اچھ عام طور عموماً گسان یہ اس واٹس ایپ بنیامت بنیامت تیوت اخ بورنگ معاملہ کہ ہت بل تنظیم ہت بل تنظیم ایڈ کران اور ایماندری سان لکھان بہت تک کہین بلیر احمد بس تیوت بغیر بہت زن ہان یہ ایگزٹ کریں گروپ تراؤن حوالہ مگر تھی بچو ایماندری سان یہ میں یہ آو نا یہ بھی فرینڈ ریکویسٹ آئے ناروا پہ آئی فرینڈ ریکویسٹ ولہ اگر میں اخ منٹ تک کور زائی ایکسپٹ کرنس مزید تو ضرورت ان چیزن ہن بشر صاحب تجربہ کار انسان بشر زگیاری صاحب ان زبان ہند اعتبار مشورے کے اعتبار چمن ساگر نذیر صاحب وچان دچن کو سوری کی تجربہ کار چمن اسسٹ کران مدد کران یہ مشورہ دیوان مے یقین کہ اس فورم چھ یہ کر خالص علم ادب زبان ہز کام چاہے سہ زبان کوشر آیا اردو بغیر کن سیاست بغیر کن ہم تباہ کرمت ونان برادری ادبی برادری محکم تھی قائم ادبی لابی بنیام منترا حاجی بگو تومرا حاجی بگو ام نش اگر صاف تو شفاف پہ کام سپدہ تو یہ نو تنظیم تو آج سر نو اخ نو سوچ ہاتھ برکن آمت نظر روزن اخ پہ کہ یم گھس اصل کام کریں اور ان شاء اللہ ہم کریں تھی اس بوز واریہ خوبصورت شعری سانین بزرگن ہن مخصوص لہجی شعری سو تہ بوز اس یت مز اگر اس کہیں ونو نا تک مز مگر تہند دل جگر تک مز تہند خونی جگر تک مز آسان تو تمہ عدل سٹھے قدر کران دویم کت تخت تم شخصیت سانی روایتی شعری پران لیکھان
تہندِ خٲطرٕ وَنہٕ بہٕ اَکھ کَتھ یُس أسۍ یَتھ أسۍ وَنان چھِ عموٗمی طور صوٗفی شٲعری. جاوید رسول صٲب تُہۍ بوٗزِو بِلخصوٗصی میٲنۍ کَتھ یا باقٕے صاحِبان یِم ییٚتٮ۪ن چھِ مُشتاق صٲب چھِ یا سٲری صٲب صاحِبان چھِ. یوٗت اِنسان چھُنہ سَنان کُنہِ چیٖزَس تیٖتۍ چھِ تَمِکۍ وَرق نٔنۍ نیران, تَمِچ شَڈ نٔنۍ نیران. یَتھ أسۍ عموٗمی طور صوٗفی شٲعری چھِنہ بَنان تَتھ چھِ أسۍ ضوٚرَتھ کَران تہِ وَننہٕ سۭتۍ. أسۍ چھِنہٕ سُہ بَنٛد کَران أکِس مخصوٗص دٲیرَس منٛز. یِم مےٚ پٔر نہ صوٗفی شٲعری بخُدا چھِ سٲنۍ اعلیٰ ترین شٲعری سٲنۍ اعلیٰ ترین شٲعری سُہ ییٚتٮ۪ن وٕنکیٚس کَران یِم فرماوان یِم علامت نِگٲری اِمیجری اِستعارَن ہُنٛد سُہ برتاو یا باقٕے چیٖز یِم أسۍ وٕچھان چھِ نیامہٕ صٲبَس منٛز, یِم أسۍ وٕچھان چھِ سَمد میٖرَس منٛز, یِم أسۍ وٕچھان چھِ باز محموٗدَس منٛز, شمس فقیٖرَس منٛز, رحمان ڈارَس منٛز. بِلا صٲب وَنان أزکِس تازٕ ترین تہٕ جدیٖد لبو لہجکِس شٲعرَس تَتہِ چھُنہٕ اَتھے یِوان سون کَتھ وَننُک چھُم غرض کہِ اَسہِ یَن اِنسانَن نِثار اعظم آسہِ کانٛہہ تہِ آسہِ أسۍ تہِ أسۍ تہِ یِم ییٚتٮ۪ن بیٚیہِ بِہِتھ چھِ اَسہِ پَزِ لٲزمَن یہِ أسۍ لیکھان چھِ تَتھ سۭتۍ سۭتۍ پَنٕنہِ کٕلاسِکَل شٲعری یعنی کہِ صوٗفی شٲعری ہُنٛد مُطالعہ ضروٗر کَرُن, مُطالعہ کَرُن پَتہٕ وٕچھُن کہِ بَنان کِتھ کٔنۍ چھِ یِم کَتھ. بہٕ کَرٕ ہا شعر دۄہراو أتی مگر وقت چھُ واریاہ ژیر گوٚمُت, نَتہٕ وَنہٕ ہا بہٕ تۄہہِ رحیٖم صٲبُن شعر, نَتہٕ وَنہٕ ہا بہٕ تۄہہِ بازٕ محموٗدُن شعر, شاہ قلندر سُنٛد شعر. یہِ حظ یہِ مےٚ چھِ دۄن ژۄن پٮ۪ٹھ لیٚکھمٕژ نظمہٕ تہِ دۄن ژۄن صوٗفی شٲعرَن ہٕنٛدٮ۪ن شعرَن پٮ۪ٹھ مےٚ نظمہٕ لیٚچھمَژ. اِنشاء اللہ بہٕ کَرٕ تۄہہِ سۭتۍ کُنہِ ساتہٕ شعر تِم اور بہت تَبان آوازِ ہیٚنۍ, بٔڑۍ تَبان آوازِ ہیٚنۍ. تہٕ توکُن مےٚ کوٚر زورٕ زٲنِتھ ؤنِتھ کہِ توکُن اَسہِ کیٛازِ ییٚتہِ چھِ سٲنۍ کیٚنٛہہ صوٗفی حضرات یِمو شٲعری پٔر تہٕ اَسہِ پَزِ پَرٕنۍ, تِمَن تہِ پَزِ پَرٕنۍ, اَسہِ تہِ یِم بیٛاکھ لہجہِ تھاوَن وٲلۍ اِنسان چھِ یِم أزچہِ سٮ۪نسِبِلِٹی سۭتۍ ژُمبِتھ چھِ, اَسہِ پَزِ تِمَن مُطالعہ کَرُن. یہِ اوس مےٚ ضٔروٗری وَنُن. بہٕ چھُس سٮ۪ٹھٕے شُکُر گُزار تۄہہِ سارنٕے صاحِبَن ہُنٛد کہِ مےٚ میوٗل موقعہٕ کِژھِ پُروقار محفِلہِ منٛز یِنہٕ خٲطرٕ. تہٕ بیٚیہِ چھُس نہٕ بہٕ اَتھ واتہِ کیٚنٛہہ تُہۍ بَنٲیِو أمِس صدر, بہٕ چھُس وَنان ایٖماندٲری سان, مےٚ ہیٚکہِ ایٖماندٲری سان. البتہ یہِ خلوٗص کانٛہہ معاملہٕ ہے, ییٚلہِ ییٚتٮ۪ن خلوٗص آسہِ اگر تَتٮ۪ن زہر تہِ دِنہٕ سُہ تہِ چھُ محبت چھُ باسان یہِ حظ یہِ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکرِیا. مےٚ چھُ شٲعری سۭتۍ حظ بہٕ معموٗل مگر ییٚتٮ۪ن وٲتِتھ مےٚ سَمجھ یِوان بہٕ کیٛاہ پَرٕ. کینٛژھو دوستو چھِ بوٗزمٕژ پٔرمٕژ تہِ بٔلکہِ بہٕ پَرٕ بیٚیہِ ماحول وٕچھِتھ. جاوید صٲب زوٗ بَندے پانہٕ بَندے دٔریاو, زوٗ وَندے پانہٕ بَندے دٔریاو, گژھ کُنُے زوٚن بہٕ تھکے دٔریاو, زوٗ وَندے مُبارک لون, زوٗ وَندے پانہٕ بَندے دٔریاو, گژھ کُنُے زوٚن بہٕ تھکے دٔریاو, تِکیٛازِ زولُم یہِ کٔدٕل پھٕٹرُم ناو, کیٛازِ زولُم یہِ کٔدٕل پھٕٹرُم ناو, یا ژٕ ٹھٲرَکھ تہٕ وَنے دٔریاو, کیٛازِ زولُم یہِ کٔدٕل پھٕٹرُم ناو, یا ژٕ ٹھٲرَکھ تہٕ وَنے دٔریاو, تہٕ آز پگاہ چھُے رَلُن ژےٚ سُدرَس سۭتۍ, چھُے رَلُن ژےٚ سُدرَس سۭتۍ, آز پگاہ کٲلۍ مَشے دٔریاو, آز پگاہ چھُے آزمائش کے طور آپ کے نام آپ کے ساتھ ٹیگ رہے گا, آز پگہ چھوئی رلن ژے سُدرس سۭتۍ, آز پگہ کٲلۍ مشے دٔریاو, رٲچھ کٔر مےٚ سُہ خۄدا, رٲچھ کٔر مےٚ سُہ خۄدا, کھوژان چھُس چھُے سیکِستان ژےٚ نکھے دٔریاو, رٲچھ کٔر مےٚ سُہ خۄدا, کھوژان چھُس چھُے سیکِستان ژےٚ نکھے دٔریاو, تہٕ کانٛہہ قطر چھے نہٕ بٔٹھِس پٮ۪ٹھ موٗجوٗد, خصوٗص کانٛہہ قطر چھے نہٕ بٔٹھِس پٮ۪ٹھ موٗجوٗد, نٔٹۍ پھٕٹان وٕچھ مےٚ دۄہے دٔریاو, کانٛہہ قطر چھے نہٕ بٔٹھِس پٮ۪ٹھ موٗجوٗد,
دہ قطر چھ بٹس پہ موجود نہیں پھٹاو وشک دہائی دریا ہو تو پتن یار برس نش چینس تو پتن یعنی کہ کچھ ہو چکا ہے تو پتن یار برس نش چینس کشر بین نائی دریا تو پتن تو پتن یار بلس نش چینس کشر بین نائی دریا تو یہ منفرد شعر وچ چٹی وچ چٹی تریش علی اصغر سنس وچ چٹی تریش علی اصغر سنس دہ میں محرم بہ بدے دریا وچ چٹی تریش علی اصغر سنس دہ میں محرم بہ بدے دریا زو گندے پان بندے دریا غزل شعر پر امہ برہ پی نظر دون شعرن پہ زون دیور بالس چھبک زی شعر پر امہ غزل مر زون دیور بالس چھبک درشن دور دی پھٹلوک زون دیور بالس چھبک درشن دور دی پھٹلوک زون دیور بالس چھبک درشن دور دی پھٹلوک یس اس کن زون یس اس کن زن شغل کتان یس اس کن زن شغل کتان یس اس کن زن شغل کتان سوئی افتابس بتھ تھوک شغل کتان سوئی افتابس بتھ تھوک وقت گاٹس پہ مین نظر سپدا سہرا غزل سنی گاٹس پہ مگر غزل بشر صاحب بوجھو یتھ گاٹس پہ مین نظر سپدا سہرا دزوُن پل چھم بچھم یتھ گاٹس پہ مین نظر سپدا سہرا دزوُن پل چھم باسام پرٛتھ کانٛہہ پکوٕنۍ ناو یتھ گاٹس پہ مین نظر سپدا سہرا دزوُن پل چھم باسام پرٛتھ کانٛہہ پکوٕنۍ ناو میانہِ لرِ منٛز ڈاک چھُ ترٛاوان تھوٚکمُت شام میانہِ لرِ منٛز ڈاک چھُ ترٛاوان تھوٚکمُت شام میانہِ آنٛگٕنۍ صُبحٲے صُبحٲے نیران کاو میانہِ لرِ منٛز ڈاک چھُ ترٛاوان تھوٚکمُت شام میانہِ آنٛگٕنۍ صُبحٲے صُبحٲے نیران کاو تہٕ ساگر نذیٖر دوٚپمَس سیٖنَس منٛز چھُکھ دُپنَم کُلُپ کَرُس دوٚپمَس سیٖنَس منٛز چھُکھ دُپنَم کُلُپ کَرُس دوٚپمَس چشمَن منٛز چھُکھ دُپنَم کَتھ خرچاو دوٚپمَس سیٖنَس منٛز چھُکھ دُپنَم کُلُپ کَرُس دوٚپمَس چشمَن منٛز چھُکھ دُپنَم کَتھ خرچاو تہٕ پرٛژھمَس لَرِ ہٕنٛز خۄشبو تھرِ ہٕنٛدۍ گُل کوٚت گٔے پرٛژھمَس لَرِ ہٕنٛز خۄشبو تھرِ ہٕنٛدۍ گُل کوٚت گٔے دوٚپنَم زانٛہہ بوٚدُت نا سٔنۍ ژوٗر آنٛگَن ژاو پرٛژھمَس لَرِ ہٕنٛز خۄشبو پرٛژھمَس لَرِ ہٕنٛز خۄشبو تھرِ ہٕنٛدۍ گُل کوٚت گٔے دوٚپنَم زانٛہہ بوٚدُت نا سٔنۍ ژوٗر آنٛگَن ژاو تہٕ بَرٕ بَرٕ پَننہِ خٲطرٕ شعر مےٚ بِلکُل سُہ پَننہِ ذاتہٕ خٲطرٕ لیوٚکھمُت بَرٕ بَرٕ کَس بَرٕ بَرٕ کَس تٔگۍ تَصرُس روشَن سٲنۍ کَرٕنۍ بَرٕ بَرٕ کَس تٔگۍ تَصرُس روشَن سٲنۍ کَرٕنۍ تَصرُس کَس تُک قٲد کَرُن مۄچھِ منٛز تَصرُس کَس تُک قٲد کَرُن زانٛہہ مۄچھِ منٛز واو بَرٕ بَرٕ کَس تٔگۍ تَصرُس روشَن سٲنۍ کَرٕنۍ بَرٕ بَرٕ کَس تٔگۍ تَصرُس روشَن سٲنۍ کَرٕنۍ تَصرُس کَس تُک قٲد کَرُن زانٛہہ مۄچھِ منٛز واو تہٕ بٕتھِ یِم سٲری دردِستانٕکۍ پَردٕ تُلِتھ ٲخٕر شعر بٕتھِ یِم سٲری دردِستانٕکۍ پَردٕ تُلِتھ
سیت کھن بتا کھا دن یار سو گدرن باغ